پیارے بچو، السلام علیکم۔ تۄہہِ آسیو یاد کہِ أسۍ چھِ پٲنٛژمہِ جمٲژ ہُنٛد کشمیٖرُک سبق ماحول پران۔ پٔتمٮ۪ن ویٖڈیوَن منٛز پٔرۍ اَسہِ ییٚمہِ سبقٕکۍ ترٛےٚ حصہٕ۔ أزکِس ویٖڈیوَس منٛز پرو أسۍ ییٚمہِ سبقُک ژوٗرِم حصہٕ۔ سارے زُو زٲژ چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ پنٕنۍ پنٕنۍ جاے رٔٹِتھ۔ کانٛہہ تہِ زُو زات چھَنہٕ بٔلۍ یا فضوٗل۔ سارے زُو زٲژ یِم چھِ، یِم چھِ یَتھ زٔمیٖنَس پٮ۪ٹھ پنٕنۍ پنٕنۍ جاے رٔٹِتھ۔ یعنی یِمو زُو زٲژو منٛز چھُنہٕ سُہ کٕہٕنۍ زُو زٲژ، سُہ کٕہٕنۍ زُو زات یُس فضوٗل آسہِ ہے۔ تمام زُو زٲژ چھِ زِندٕ روزنُک طاقت آفتاب پٮ۪ٹھ حٲصِل کران۔ یعنی یِم تمام زُو زٲژ چھِ، یِم جاندار چیٖز چھِ، یِم چھِ زِندٕ روزنُک طاقت آفتاب پٮ۪ٹھ حٲصِل کران۔ یہِ طاقت چھُ سبز کُلٮ۪ن منٛز أژِتھ کُلۍ کھٮ۪نہٕ والٮ۪ن جاناوارن منٛز اَژان۔ یعنی یُس یہِ طاقت چھِ، یہِ چھِ سبز کُلٮ۪ن منٛز أژِتھ، یعنی گۄڈٕ چھِ یہِ سبز کُلٮ۪ن منٛز اَژان، پتہٕ یِم جاناوار یِمن سبز کُلٮ۪ن چھِ کھٮ۪وان، پتہٕ چھِ یِمن جاناوارن منٛز اَژان۔ سٲری زِندٕ چیٖز چھِ ویٚٹھان، پوٹھان، بٕڑان تہٕ مَران۔ یعنی یِم سٲری زِندٕ چیٖز چھِ، یِمن چیٖزن منٛز زُو چھِ، یِم چھِ ویٚٹھان، پوٹھان، پتہٕ چھِ بٕڑان تہٕ ٲخٕر کار چھِ مَران۔ مٔرِتھ چھُ ہۄژان تہٕ کاربن ڈاے آکسایڈ بیتر گیس بٔنِتھ واپس ماحولس سۭتۍ میلان۔ یعنی مٔرِتھ چھِ یِم ہۄژان تہٕ پتہٕ چھُ یِم کاربن ڈاے آکسایڈ گیس بٔنِتھ یتھ ماحولس سۭتۍ بیٚیہِ رلان، یتھ ماحولس سۭتۍ بیٚیہِ میلان۔ اگرے ماحولس منٛز کانٛہہ تہِ کھٮ۪نہٕ ہانکل خراب گژھِ، سارے کھٮ۪نہٕ ہانکلہٕ گژھن مُتٲثر۔ یعنی اگر یتھ ماحولس منٛز یِم کھٮ۪نہٕ ہانکلہٕ چھِ، اگر یِمو کھٮ۪نہٕ ہانکلو منٛز کانٛہہ تہِ کھٮ۪نہٕ ہانکل خراب گژھِ، تہٕ سارے کھٮ۪نہٕ ہانکلہٕ گژھن مُتٲثر، اَمیُک اثر پیٚیہِ سارنٕے کھٮ۪نہٕ ہانکلن پٮ۪ٹھ۔ مثالے، اگر سٲری کیٚمۍ گالنہٕ یِن، جاناوار تہِ روزن نہٕ زِندٕ، تِکیازِ تِم چھِ کیٚمۍ کھٮ۪تھ زِندٕ روزان۔ مثال چھِ ییٚتَس کہِ اگر سٲری کیٚمۍ گالنہٕ یِن، اگر نہٕ کیٚمۍ روزن نہٕ کِہیٖنۍ تہِ، یِم مارنہٕ یِن، یِم جاناوار چھِ، یِم تہِ روزن نہٕ زِندٕ کِہیٖنۍ، تِکیازِ یِم جاناوار چھِ یِم کیٚمۍ کھٮ۪تھ زِندٕ روزان۔ یعنی یِہُنٛد غذا چھُ یِم کیٚمۍ، یِمَے کیٚمۍ کھٮ۪تھ چھِ یِم جاناوار زِندٕ روزان۔ اگر وُپھوٕنۍ جاناوار روزن نہٕ زٔمیٖنَس پٮ۪ٹھ، پَکوٕنۍ جاناوار روزن نہٕ۔ یعنی اگر وُپھوٕنۍ جاناوار یِم ہَوہَس منٛز چھِ وُڑان، اگر نہٕ یِم ہَوہَس منٛز وُڑوٕنۍ جاناوار روزن نہٕ کِہیٖنۍ تہِ نہٕ، یِمو سۭتۍ پیٚیہِ یِم زٔمیٖنَس پٮ۪ٹھ پَکوٕنۍ جاناوار چھِ یِمَن پٮ۪ٹھ اثر، تیٚلہِ روزن نہٕ یِم جاناوار تہِ کِہیٖنۍ تہِ نہٕ۔ زٔمیٖنَس پٮ۪ٹھ ہُرِ گگرَن ہُنٛد تیوٗت تعداد زِ تِم نِنہٕ سورُے غذا کھٮ۪تھ۔ بیٚین کیُتھ تھاوَن نہٕ کِہیٖنۍ۔ یعنی زٔمیٖنَس پٮ۪ٹھ ہُرِ یوٗتاہ تعداد گگرَن ہُنٛد، یعنی گگرَن ہُنٛد تعداد گژھِ واریاہ زیادٕ۔ تہٕ یِم گگرَن ہُنٛد تعداد زیادٕ گژھِ، تِم نِن سورُے غذا کھٮ۪تھ۔ تہٕ باقیَن خٲطرٕ تھاوَن نہٕ کِہیٖنۍ تہِ نہٕ۔ ماحولَس چھِ ساروٕے کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان۔ یعنی یُس سون یہِ ماحول چھُ، یَتھ ماحولَس چھُ ساروی کھۄتہٕ زیادٕ نۄقصان اِنسان واتناوان۔ پننہِ ترقی ژھارنہٕ مۄکھٕ چھُ اِنسان اَنہِ کھلہِ جنگلہٕ کُلۍ ژَٹان۔ یعنی پنٕنۍ ترقی ژھارنہٕ مۄکھٕ چھُ اِنسان اَنہِ کھلہِ جنگلہٕ کُلۍ ژَٹان۔